اگر اس شخص اخ دپان سہ دپان ہے ہمارے گھر میں سب کاتب ہے یعنی لیکھان تین سلم میون بوئے تہ میون مول تہ میون بڈ بب تہ دپان سہ کیا لیکھان دس مین بڈ بب لچمس گرین پہ کتاب کیا لچمس گرین پہ کتاب اور لچمس اٹھن شتن پیجن پہ کچن دس اچھا تم کیا لکھمت اتن اندر گرین پہ لکھ اٹھ شت پیج ٹھیک ٹھیک اٹھن شتن پہ پیج لکھمت اس عربیس مجھے مثال سہ ہت پندہ شت ناو اتھے کن وی دس تم لچمس گرس پہ کتاب دس تم کیا تم لکھ گوڑا نکلا چڑگم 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 اخرس تک یہ اڑین کتابن ہند حال چھنا تب کیا پرابلم جوام الکلیم دم اس تہ پرابلم اس پرنوان شرح رٹس شرح پر یہ اصلی پرن اصلس اندر پرن گوڑ متن اس پرن وول اہس پرن شرح کیا متن یتھے انسان انڈرسٹینڈ کرنا امس بڑ بڑ لفظ ذہنس من امس بنا یہ تربیت پہ یہ لکھ صبح یہ لکھان تو تیتھے سمجھ گو یتھے اہس وون جوام الکلیم نعمت اخ کیا اچھا یہ نعمت ضرورت من بابیا اولا اس نعمت یہ چیز کن اہس آئے ترغیب تہ دن دعان اندر منگو جامع دعا وغیرہ اتھ کن